سورہ نساءس منٛز چھُ اللہ تعالیٰ سفٲرِش کران، "وعاشروہن بالمعروف"، یعنی ییٚمہِ ساتہٕ ژٕ اے مردا، ییٚمہِ ساتہٕ ژٕ أمِس خاتوٗن سۭتۍ نکاح کرکھ، بہٕ پروردگار چھُسے ونان کہِ یۄس چٲنۍ یہِ اہلیہ آسہِ، أمِس سۭتۍ کٔرِو سا رُت سلوٗک۔ سفٲرِش چھُ پروردگار کران۔ مفسرین دپان، یُس دُنیاہس منٛز اتھ سفٲرِشہِ لاج تھایہِ، امیُک ریسپیکٹ کرِ، تٔمِس کرِ ریسپیکٹ اللہ تعالیٰ روزِ محشرس منٛز۔ ٲخری وصیت، ٲخری فرمان محمد رسول اللہ صلی اللہ علیہ وسلم فرمان کہِ یِمن سۭتۍ کٔرِو اصل سلوٗک، رُت سلوٗک کٔرِو۔ حضرت عمر رضی اللہ تعالیٰ عنہ ٲسۍ فرماوان، دپان ٲسۍ، اگر مےٚ پَے لگہِ کہِ مےٚ چھِ دُنیاہس منٛز خٲلی 3 دۄہ وۄنۍ، یہِ ما چھِ کٲنٛسے پَے کہِ موت کر یی؟ حضرت عمر ٲسۍ فرماوان رضی اللہ تعالیٰ عنہ کہِ اگر سا مےٚ پَے لگہِ کہِ مےٚ چھِ خٲلی 3 دۄہ دُنیاہس منٛز، بہٕ کرٕ تمہِ پتہٕ تہِ نکاح، نکاح ورٲے روزٕ نہٕ بہٕ کینٛہہ۔ حضرت عمر رضی اللہ تعالیٰ عنہ اوس نیٚچوٗ اکھ، ییٚمِس ناو چھُ حضرت عبداللہ بن عمر، یِم واریاہ مشہوٗر چھِ۔ تِمو کوٚر ارادٕ کہِ بہٕ نہ سا کرٕ نہٕ نکاح کینٛہہ۔ کیازِ؟ دوٚپُکھ، بہٕ کرٕ اتھ ٹایمس عبادت، یادِ خۄدا کرٕ بہٕ۔ تِمن یۄس بیٚنہِ ٲس، تٔمِس اوس ناو حضرت حفصہ رضی اللہ تعالیٰ عنہا۔ تِمو ووٚن پننِس بٲیِس، یعنی ابن عمرس، دوٚپنس، نکاح کر ژٕ، نکاحس منٛز چھُ فٲیدَے فٲیدٕ۔ اگر ژےٚ پگاہ اولاد آسی، اگر تٔمِس وفات گٔے، سُہ بنہِ چانہِ خٲطرٕ قیامتس منٛز ثوابُک، اجرُک ذٔریعہٕ، چانہِ خٲطرٕ مغفرتُک ذٔریعہٕ۔ اگر زِندٕ روٗزٕے، سُہ کرِ چانہِ خٲطرٕ، ژےٚ پتہٕ چانہِ خٲطرٕ دعایہِ مغفرت۔ چٲنِس حقس منٛز پرِ سُہ کینٛہہ، ایصالِ ثواب کری، سُہ بنہِ چٲنِس حقس منٛز صدقے جاریہ۔ گوٚو، قرآنِ پاکس منٛز چھُ یہِ کہِ گرس منٛز چھُ سکوٗن میلان، اکھ چیٖز۔ دوٚیِم چیٖز چھُ ونان قرآنِ پاک، "لِتَسْكُنُوا إِلَيْهَا"، یعنی ییٚمہِ ساتہٕ نکاح چھِ کران، پتہٕ چھُ سکوٗنُک ذٔریعہٕ بنان یہِ خاندارِ۔ مختلف اعتبار۔